اَنٛد اَکھ دِس یُکُن، بہٕ پَکناوٕ ہوکُن، بیٚیہِ پَکناوٕ ماجہِ۔ تِمَن چھِکھ دِنۍ کٔڑِکھ۔ یِم پَتھٕر لٲر کُلۍ لٲگۍ اَسہِ، وۄنۍ چھُ یِمَن آب ترٛاوُن۔ یِم چھِ زٕ زٕ کُلۍ تھٲومٕتۍ لَگٲوِتھ اَسہِ۔ یَپٲرۍ کِنۍ چھِ یِمَن مُجہِ بیرَن تہِ آب بَرُن اَصٕل پٲٹھۍ، پَتہٕ گژھن یِمَن اَصٕل مُجہِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲرٕے ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ بیٚیہِ درٛایَس بہٕ اَکہِ لَٹہِ آز وارِ منٛز، بیٚنہِ چھَم سۭتۍ، تَتہِ چھِ اَسہِ آز لاگٕنۍ لٲر کُلۍ۔ اوترٕ کِس ویٖڈیوَس منٛز آسہِ میٛانہِ ویٖوٲرسو وٕچھمُت، تَتھ منٛز لٲگۍ اَسہِ پٔتھٕرۍ لٲر، آز چھِ لاگٕنۍ اَسہِ ڈٮ۪کہٕ لٲر۔ وۄنۍ وٲژٕس بہٕ وارِ منٛز، ماشاء اللہ وٕچھِو سا سٲنۍ وٲر کیٛاہ کیٛاہ چھِ آز وارِ منٛز، سُہ ہاومو تۄہہِ بہٕ برٛونٛہہ کُن۔ یَپٲرۍ چھِ اَتھ کرٛیلِس تہِ وۄنۍ ڈٮ۪کَن بَناونَے تہٕ اَتھ تہِ اوس ڈٮ۪کَن بَناوُن۔ یہِ چھِ یَپٲرۍ کِنۍ فرٕش مۄنٛجہِ بیول ووٚمُت، بیٚیہِ چھُ کھانیر مۄنٛجہِ بیول، بیٚیہِ تہِ چھِ کیٛاہ تھامَتھ آنچار مۄنٛجہِ۔ دِ یُکنُے راڈ۔ اَنٛد اَکھ دِس یُکُن، بہٕ پَکناوٕ ہوکُن، بیٚیہِ پَکناوٕ ماجہِ۔ ترٛاو ژٕ یَلہٕ، بہٕ نِمہٕ سیوٚدُے۔ ترٛاو یَلہٕ۔ بہٕ نِمہٕ نہٕ سیوٚدُے وَتہِ۔ کھُلاو ژٕ گنٛڈ اَتھ۔ کھُلاو وارٕ وارٕ گنٛڈ۔ یورٕ کِنۍ تہِ چھِنہ اَسہِ بَرُن یِمَن لۄکچَن آب گۄڈٕ۔ یِمَن نہ، آ، یِم چھِ یورٕ لۄکچہِ، یِمَن چھُ بَرُن آب، یِم چھِ بَجہِ۔ یِمَن چھِ کھاد واد چھٔجمٕژ، ژوٗر کوٚرمُت، یِمَن چھِ کھاد ترٛٲومٕژ۔ ییٚکیٛاہ سفید ہاومو تۄہہِ بہٕ وٕنہِ۔ یِمَن مُجَن چھِ کھاد چھٔجمٕژ۔ وٕنہِ چھِ کھاد زٔمیٖنَس منٛز، یَتھ چھِ آب بَرُن۔ پَتہٕ لَگہِ نہٕ یِمَن کِہیٖنۍ، یِم گژھن جلدی جلدی بَجہِ۔ یِم چھِ زٕ قٕسٕم کھاد، اَکھ چھِ وایِٹ، بیٚیہِ چھِ بٕلیک۔ یِمَن چھِ اوترٕ چھٔجمٕژ، یِمَن چھِنہٕ آب بَرُن کینٛہہ، یِم چھِ اَصٕل بٔڑۍ گٔمٕتۍ۔ ترٛٲوتھا یَلہٕ؟ وَلہٕ یا وٲژٕے اَکھ، یِمَن چھُس ترٛاوُن، یِمَن آب، یِمَن ترٛٮ۪ن ژورَن اَنٛدَن۔ وَلَے۔ یہِ چھِ موزٕ کھۄر تہِ ییٚتہِ لاگہِ سُہ بِہِتھ، ییٚتہِ چھِ آب پٮ۪وان کٔمی کٔمی اَصٕل پٲٹھۍ۔ وٕنہِ چھِ اَسہِ لٲر کُلۍ تہِ لاگٕنۍ، تِم تہِ مۄکلاوو لٲگِتھ۔ اوترٕ لاجے اَسہِ ڈَکھٕ لٲر، آز چھِ لاگٕنۍ اَسہِ، سوری، اوترٕ لٲگۍ اَسہِ پٔتھٕرۍ لٲر، آز چھِ لاگٕنۍ اَسہِ ڈَکھٕ لٲر۔ أکیٛاہ یِم لٲر کُلۍ چھِ اَسہِ لاگٕنۍ، یِم چھِ ڈَکھٕ لٲر۔ اوترٕ لٲگۍ اَسہِ پٔتھٕرۍ لٲر۔ یِم تہِ چھِ اَصٕل بٔڑۍ گٔمٕتۍ، یِم چھِ اَسہِ یَپٲرۍ لاگٕنۍ سٲرسٕے أنٛدۍ أنٛدۍ۔ وٕنہِ چھِ تھوڑا اَختاب اَسہِ بۄن کُن، أتۍ لاگو أسۍ یِم۔ یِم چھِ مَما سٲری بٔڑۍ چھِنہ؟ یِم چھِ اَصٕل بٔڑۍ۔ یِم شیرو أسۍ سٲری لٲگِتھ، یِم کِتھ پٲٹھۍ لاگو أسۍ، تُہۍ تہِ وٕچھِو وٕنۍ۔ سٲری حظ شیرو لٲگِتھ۔ یِم تہِ چھِ کٔمۍ تام مٔنٛگمٕتۍ، تِمَن چھِکھ دِنۍ کٔڑِکھ۔ یِم چھِ وانٛگَن کُلۍ تہٕ بیٚیہِ چھِ شملہ، یِم چھِ شملہ مَما؟ یِم حظ چھِ مَرژَر یِم ہِش۔ یِم ہِش چھِ مَرژَر تہٕ یہِ چھِ شملہ۔ بیٚیہِ چھِ وانٛگَن ترٛےٚ گٔنٛز۔ بیٚیہِ چھِ ٹماٹر گٔنٛز یَتھ سایڈَس۔ وۄنۍ بَرو گۄڈٕ مُجَن آب، یِمَن چھُ پٮ۪وان نالٮ۪ن منٛز آب ترٛاوُن۔ اَمہِ سایڈٕ چھِ اَکھ تھَپھ، تَوَے چھُنہٕ تۄہہِ لَگان اَصٕل پٲٹھۍ ویٖڈیوَس منٛز اَتھِ کینٛہہ۔ وۄنۍ یِمو أسۍ ییٚمہِ سایڈٕ، پَتہٕ ہاومو تۄہہِ بہٕ اَصٕل پٲٹھۍ۔ یَتھ چھِ پٮ۪وان راڈِ کَرٕنۍ تھَپھ، نَتہٕ چھِ یِم مُجہِ یِوان وَٹنہٕ، مطلب، یِم چھِ پھٕٹان۔ اس لیے چھِ پٮ۪وان تَوَے راڈِ تھَپھ کَرٕنۍ۔ مُجَن مۄکلو اَسہِ آب بٔرِتھ۔ یِمَن ٹماٹر کُلٮ۪ن تہِ چھِ میٚژ کھٲجمٕژ۔ یِم چھِ اَصٕل پٲٹھۍ میٚژ کھٲجمٕژ، ژوٗر کوٚرمُت، کھاد چھٔجمٕژ، میٚژ کھٲجمٕژ۔ یِمَن چھِ پھٕلے تہِ تیار، کیٛازِ یِم چھِ زِٹھۍ زِٹھۍ، یِم چھِ گرٛیٖن ہاوسٕکۍ۔ یَتھ چھِ یَتھ ٹماٹر کُلِس پھٕلے تیار، مگر یہِ چھِ اَسہِ لیٹ لوٚگمُت، اَمہِ موٗجوٗب چھِ اَتھ میٚژ کھالنٕے۔ اَتھ کھالو دۄیہِ ترٛیٚیہِ دۄہہِ میٚژ۔ تَمہِ پَتہٕ چھِ لٲر کُلۍ تہِ لاگٕنۍ، تِم تہِ چھِ کَڑٕنۍ، تِم چھِ سٲرسٕے لاگٕنۍ۔ یِتھَے پٲٹھۍ گژھِ ٹماٹر کُلٮ۪ن میٚژ کھالٕنۍ، یِم چھِ پنٛجٲبۍ ٹماٹر۔ پَتہٕ وٕچھِو تُہۍ یِمَن کوٗتاہ پھَل چھُ وۄتھان۔ وۄنۍ کٔڑۍ اَسہِ لٲر کُلۍ تہِ، یِمَن اوس آب ترٛوومُت اَسہِ، یِم ٲسۍ تھوڑا خۄشِک گٔمٕتۍ۔ وۄنۍ چھِ یِم میٚژ ہٮ۪تھ کَڑٕنۍ، زٕ زٕ کُلۍ چھِ یِم لاگٕنۍ۔ تُہۍ وٕچھزیو أسۍ کِتھ پٲٹھۍ لاگو یِم۔ یِم چھِ أکسٕے جایہِ لاگٕنۍ، موٗل تہِ گژھِ یِمَن جُرُن تہٕ أکسٕے جایہِ پٮ۪وان چھِ یِم لاگٕنۍ، أتۍ چھِ یِم جلدی وۄتھان، بیٚیہِ چھِ یِم پھل تہِ دِوان اَصٕل۔ یِم چھِ ہایبرٛڈ لٲر کُلۍ۔ ییٚمہِ دۄہ یِمَن لٲر وۄتھن، سُہ ویٖڈیو تہِ ہاوٕ بہٕ پنٛنہِ ویٖوٲرسَن۔ تہٕ تامَتھ اگر چَنلہِ پٮ۪ٹھ کانٛہہ نوٚو چھُ آمُت، چَنل کٔرۍزیو سَبسکرٛایب۔ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ اَتہِ لَگہِ میٛانہِ ویٖوٲرسَن پَتہ کہِ ییٚلہِ أسۍ یِم لٲر کُلۍ بٔڑۍ گژھن، اَصٕل پٲٹھۍ ژوٗر کَروکھ، کھاد ترٛاووکھ، بیٚیہِ وۄتھن پَتہٕ لٲر اَتھ۔ اَتھ چھِ أکِس أکِس لٲر کُلِس وۄتھان اَکہِ ساتہٕ لٲر 10، 15، 20، 30 تہِ۔ کم سے کم چھِ أسۍ اَکہِ اَکہِ ساتہٕ پَتہٕ لٲر کویِنٹَل، 1.5 کویِنٹَل تُلان۔ تِم لٲر کۭتیٛاہ خۄش چھِ گژھان، تِم کۭتیٛاہ بٔڑۍ چھِ آسان، تہٕ ٹیسٹ کوٗتاہ چھُ تِمَن اَصٕل آسان۔ سُہ تہِ اگر میٛانہِ ویٖوٲرسَن وٕچھُن آسہِ، تَمہِ خٲطرٕ پیٚیِو تۄہہِ چَنل سَبسکرٛایب کَرٕنۍ، أتۍ لَگیو تۄہہِ پَتہ کیٛاہ چھُ۔ وۄنۍ کٔڑۍ اَسہِ یِم لٲر کُلۍ تہِ، زٕ زٕ کُلۍ کٔڑۍ اَسہِ یِم۔ وۄنۍ چھِ یِم لاگٕنۍ زٔمیٖنَس منٛز، تَمہِ پَتہٕ چھُکھ سَگ تہِ ترٛاوُن۔ یَتھ چھِ اَسہِ پٲش ترٛٲومٕژ یَتھ زٔمیٖنَس، تہٕ أتی چھِ بیٚیہِ کھنُن یہِ۔ یہِ چھِ کھٔنِتھ آلریڈی زٔمیٖن، تھوڑا چھُس بیٚیہِ کھانہِ سۭتۍ اورٕ یورٕ کَرُن، لاگوکھ۔ بسم اللہ کٔرِتھ ترٛوو یَتھ زٔمیٖنَس منٛز لٲر کُل۔ یہِ چھِ ڈَکھٕ لٲر کُل، پَتہٕ چھِ یہِ تارِ کھسان، اس لیے چھِ أسۍ تارِ أنٛدۍ أنٛدۍ لاگان۔ وۄنۍ لوگ اَسہِ یہِ، اللہ تعالیٰ کٔرِنَس برکت، یِہِنٛدۍ قٕسمت آسہِ تِم تہِ کھٮ۪ن تہٕ أسۍ تہِ کھٮ۪مو۔ فصل ترٛاونہٕ وِزِ گژھِ یِہی نیت کَرٕنۍ کہِ یِہِنٛدۍ قٕسمت آسہِ تِم تہِ کھٮ۪ن تہٕ أسۍ تہِ کھٮ۪مو۔ فی الحال لوگ اَسہِ اَکھ کُل، باقی کُلۍ تہِ لاگو یِتھَے پٲٹھۍ۔ کم سے کم چھِ لاگٕنۍ اَسہِ 50-60 کُلۍ۔ پَتہٕ ہاومو تۄہہِ بہٕ لاسٹَس پٮ۪ٹھ کۭتیٛاہ کُلۍ لٲگۍ اَسہِ۔ یَپٲرۍ لٲگۍ اَسہِ سٲرسٕے سایڈَس سایڈَس، بیٚیہِ یورٕ کِنۍ۔ یَتھ چھِ اَسہِ وارِ أنٛدۍ أنٛدۍ، تارِ أنٛدۍ أنٛدۍ سٲرسٕے لٲگۍمٕتۍ یِمَے کُلۍ۔ بیٚکِس وارِ منٛز چھِ لٲگۍمٕتۍ اَسہِ پٔتھٕر لٲر، ییٚتہِ لٲگۍ اَسہِ ڈَکھٕ لٲر۔ وۄنۍ چھِ اَسہِ یِمَن آب ترٛاوُن، تَمہِ پَتہٕ چھِ گَرٕ تہِ نیرُن۔ یِم چھِ زٕ زٕ کُلۍ۔ تۄہہِ آسیو باسان أکسٕے جایہِ لٲگۍ اَسہِ یِم، دوٗر دوٗر نہٕ کینٛہہ۔ یوٗتاہ کُل نزدیٖک آسہِ، تیوٗت چھِ اَصٕل پھل، مطلب فصل تہِ چھُ وۄتھان۔ خاص کر لٲر کُل، اَلہٕ کُل گژھِ سۭتۍ سۭتۍ لاگُن۔ وۄنۍ چھِ یِمَن آب ترٛاوُن، کمی کمی ترٛاوو۔ زٔمیٖن چھِ سرٛیٚہِچ، کیٛازِ اوترٕ ترٛامُت اوس روٗد پٮ۪وان۔ اَتھ کَرو اَکہِ سایڈٕ تھَپھ، یُتھ نہٕ یہِ ہِلِتھ ہیٚکہِ کینٛہہ، مطلب تھوڑا گژھِ اورٕ یورٕ اَتھ، کیٛازِ زٔمیٖن چھِ وٕنکیٚنَس نرم، اَتھ چھُ پٮ۪وان تھَپھ کَرُن، أتۍ ترٛوو آب۔ وۄنۍ مۄکلو آب تہِ ترٛٲوِتھ یَپٲرۍ، أڑِس ترٛوو مےٚ آب تہٕ أڑِس ترٛوو بیٚنہِ، تہٕ لیٹ تہِ گوٚو۔ وۄنۍ وٕچھن میٲنۍ ویٖوٲرٕس کیٛاہ کیٛاہ چھِ اَسہِ آز وارِ منٛز۔ وۄنۍ بوٚر اَسہِ ییٚکیٛاہ یِمَن مُجَن آب، یِم چھِ وۄنۍ أدرِ، مطلب زٔمیٖن چھِ وۄنۍ أدٕر یِمَن۔ وۄنۍ پَتہٕ نیرَن یِمَن آب بٔرِتھ 5-8 دۄہ، پَتہٕ بَرو بیٚکِس سایڈَس آب۔ یوٗتاہ بوٚر اَسہِ یِمَن آب، زٔمیٖن بَنے سافٹ۔ وۄنۍ ٲسِو تُہۍ وَنان بیرَن پٮ۪ٹھ چھَنہٕ آب کینٛہہ، یہِ چھِ نالٮ۪ن منٛز آب۔ پَتہٕ چھِ یہِ پانَے نِوان سرٛیٚہہ اَندَر۔ یُس بیرٕ اَندَر چھِ آسان زٔمیٖن، سُہ چھُ پانَے نِوان پَتہٕ دۄیو سایڈو سرٛیٚہہ اَندَر۔ پَتہٕ چھِ اَتھ پانَے مُڑ وٮ۪ٹھان تہٕ بیٚیہِ چھُ اَصٕل سبزار روزان۔